اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس 7th، subject کیٛاہ سا چھُ یہِ؟ Social science, part history. Date کیٛاہ سا گوٚو گوٚبرو آز؟ 3/6/2021۔ چیپٹر نمبر گوٚو یہِ 4، ٹاپک گوٚو میجر کمپینز اینڈ ایونٹس۔ ٹاٹھیو بچو، مغل بادشاہن منٛز پوٚر اَسہِ اکھ بادشاہ راتھ، یَتھ زَن ناو چھُ بابر، ییٚمۍ زَن سنگِ بُنیاد ترٛٲو ہندوستانَس منٛز مغل خاندانٕچ۔ اَمہِ پَتہٕ چھُ أمۍ سُنٛد نیٚچوٗ آسان ہمایوں۔ أمۍ سُنٛد یُس زَن ییٚتہِ چھُ ٹایم پیٖریڈ روزان حکوٗمتُک، سُہ چھُ روزان 1530 پٮ۪ٹھ 1540 تامَتھ، پَتہٕ چھُ روزان 1555 پٮ۪ٹھ 1556 تامَتھ۔ یہِ چھُ پننِس مٲلۍ سٕنٛدِ وننہٕ مُطابِق، یُس تِمن وراثت چھِ آسان، یہِ چھِ دِوان پننٮ۪ن باین بٲگرِتھ۔ پرٛٮ۪تھ کٲنٛسہِ بٲیِس چھِ یہِ دِوان پرٛووِنس یا ریٖجن اکھ اکھ علاقہٕ۔ تہٕ یُس زن أمۍ سٕنٛز یہِ ٹایم پیٖریڈ چھِ آسان 1530 پٮ۪ٹھ 1540، یہِ کیٛاہ سا چھُ گوٚبرو اَتھ منٛز زٕ لڑایہِ لڑان۔ اکھ لڑٲے چھِ لڑان 1539 منٛز چوسا جایہِ، تہٕ بیٛاکھ چھِ لڑان یہِ 1540 منٛز قنوج جایہِ۔ ہمایوں چھُ ہارناوان شیر خان۔ اَوَے کِنۍ چھُو تُہۍ وٕچھان ییٚتہِ زٕ ٹایم پیٖریڈ۔ اَکھ چھُو تُہۍ وٕچھان 1530 پٮ۪ٹھ 1540 تام، تہٕ بیٛاکھ پیٖریڈ چھُو تُہۍ وٕچھان اَکھ واریاہ اَکھ گیپ اَکھ گژھان 1555 پٮ۪ٹھ 1556 تام۔ یہِ ووٚن بہٕ، یہِ کیٛازِ چھُ؟ ییٚلہِ یہِ گۄڈٕنِچ لڑٲے چھِ لڑان، تہٕ اَتھ دوران چھِ أمِس ہارناوان شیر خان۔ شیر خان چھُ آسان سوریا ڈائناسٹی بادشاہ۔ أمِس سۭتۍ چھُ مرزا کامران کران سٲزِش۔ مرزا کامران چھُ آسان ہمایوٗنَس ہاف برٛدر۔ ہاف برٛدر مطلب گوٚو، أمۍ سٕنٛدِس مٲلِس آسہٕ واریاہ خاندارنہِ یا زنانہٕ وَنو أسۍ، خاندارنہِ۔ تہٕ أکِس خاندارنہِ ہٕنٛدۍ ٲسِس أڑۍ شُرۍ، أکِس خاندارنہِ ہٕنٛدۍ ٲسِس أڑۍ شُرۍ۔ یعنی یِم ٲسۍ، مول اوس یِمَن اَکُے، ماجہِ آسہٕ یِمَن زٕ۔ یعنی بیٚکِس ماجہِ ہُنٛد بوے اوس أمِس یہِ مرزا کامران، تہٕ أمِس ٲس نہٕ أمِس سۭتۍ بَنان کینٛہہ، تہٕ أمۍ کَرنوو أمِس اَٹیک شیر خانَس اَتھِ۔ تہٕ شیر خان چھِ أمِس اَمہِ موٗجوٗب وَنان، تِکیٛازِ دَپان أمِس ہسا چھُ اَصلی ناو شیر شاہ سوٗری۔ خان چھِ أمِس اَمہِ موٗجوٗب وَنان، دَپان أمۍ ہسا مور اَکہِ ساتہٕ پٔزی پٲٹھۍ شیر، اَوٕ کِنۍ چھِ أمِس شیر خان وَنان، تہٕ تَوَے چھِ أسۍ وَنان أمِس شیر خان۔ اَصٕل ناو چھُ أمِس شیر شاہ سوٗری۔ لہذا پیٚیہِ أمِس زٕ لڑایہِ لڑنہِ، اَکھ 39 منٛز، بیٛاکھ 40 منٛز، یَتھ منٛز أمِس ڈِفیٖٹ چھِ گژھان، تہٕ اَمہِ پَتہٕ چھِ أمِس فورس یِوان کرنہٕ، أمِس چھِ یِوان جبر کرنہٕ، أمِس چھُ ژلان ایران۔ ایران چھِ ایرانُک بادشاہ آسان صفوید شاہ، یہِ چھُ أمِس پتہٕ سپورٹ کران تہٕ یہِ چھُ رِکیپچر کران دہلی 1555 منٛز۔ 1555 منٛز چھُ یہِ صرف أکِس ؤرِیَس روٗل کران، یعنی بادشاہت چھِ أمۍ سٕنٛز روزان قٲیِم صرف أکِس ؤرِیَس۔ 1556 منٛز چھُ ہمایوں مران۔ ہمایوں چھُ آسان لایبریری منٛز کِتاب پران، دَپان کِتاب پرنُک ہسا اوس أمِس زبردست شوق۔ اَمہِ وقتہٕ چھِ گژھان بانگ تہٕ یہِ چھُ ہیٚرِ پایو وَسان تہٕ أتھۍ منٛز چھِ أمِس زیٖر گژھان تہٕ یہِ چھُ یِمَن ہیٚرِ پایَن گُلہٕ گژھان۔ تہٕ أمۍ سٕنٛدٮ۪ن باین مُتعلِق تہِ وَنہٕ بہٕ تۄہہِ جانکٲری، أمِس کۭتیٛاہ بٲے ٲسۍ۔ أمِس اوس ہندیل مرزا، کامران مرزا، اصفاری مرزا یا خلیل مرزا۔ مٲنۍتو تُہۍ، کامران مرزا اوس أمِس ہاف برٛدر یا بیٚکِس ماجہِ ہُنٛد بوے۔ تہٕ اَمہِ پَتہٕ کیٛاہ سا چھِ أمۍ سٕنٛدِ مرنہٕ پَتہٕ أمۍ سُنٛد نیٚچوٗ یِوان، یَس زَن ناو چھُ آسان اکبر۔ اکبر یُس زَن آسان چھُ ہِندوستانَس منٛز، اَسہِ دَپان اکبرَن ہسا کٔر زبردست بادشاہت ہِندوستانَس منٛز۔ أمۍ ہسا کوٚر، اکبرَن پَنُن یُس زَن ایمپایر اوس، یہِ ہسا کوٚر واریاہ لارٕج۔ اکبر چھُ مشہوٗر، دَپان یہِ ہسا اوس اکبر مغل ڈائناسٹی منٛز ترٛیٚیِم بادشاہ، ییٚمۍ ہسا لۄکُٹ ایریا اوس یِمن اوٚتامَتھ قبضس منٛز مغل بادشاہ، أمۍ ہسا بٔڈرٲو یہِ بادشاہت، أمۍ ہسا کیٛازِ؟ أمۍ ہسا کٔر اکھ پالسی اکھ اختیار، ٹالرنس، یہِ ہسا اوس سارنٕے سۭتۍ ہیوٗے پکان۔ تہٕ بیٚیہِ ہسا کوٚر أمۍ، یعنی تمام مذہبن سۭتۍ ٲس أمۍ نرمی ورتٲومٕژ، اَمہِ کِنۍ اوس یہِ واریاہ مشہوٗر۔ بیٚیہِ ہسا کوٚر أمۍ اکھ مذہب، یَتھ زَن دیٖنِ الٰہی ٲسۍ وَنان، دیٖنِ الٰہی ناوُک اکھ مذہب شروٗع، یَتھ منٛز سٲری ٲسۍ یِوان۔ یہِ چھُ الگ موضوٗع، البتہ یہِ ووٚنمو مےٚ تۄہہِ اَمہِ موٗجوٗب، تہٕ یہِ تہِ گژھِ تھوڑا بہت یاد آسُن۔ دَپان، یہِ ہسا اوس اکبر 13 وُہُر، ییٚمہِ ساتہٕ أمِس بادشاہت آیہِ دِنہٕ، یعنی گوٚو واریاہ لۄکُٹ۔ تہٕ مگر یہِ ہیٚکہِ ہے نہٕ 13 وُہُر تَمہِ آیہِ حکوٗمت پکنٲوِتھ کینٛہہ، لہذا ہسا اوس یِمن ڈومیسٹک سٹاف ممبرو منٛز اکھ وفادار سٹاف ممبر، یا مٲنۍ تو تُہۍ نوکر، یَس بہرام خان اوس۔ بہرام خانس آو یہِ اجازت دِنہٕ، یا بہرام خان آو مقرر کرنہٕ، یہِ ہسا کرِ گایڈ کس؟ اکبرس، یتھ دوران یہِ لۄکُٹ چھُ۔ تہٕ مگر اکبر چھُ مشہوٗر تہٕ معروٗف ملٹری کمپینہٕ کِنۍ، یِتھ کٔنۍ تۄہہِ مےٚ گۄڈٕنٮ۪تھ ووٚن کہِ أمۍ ہسا بنوو مغل بادشاہن ہٕنٛز یُس زن لۄکٕٹ سلطنت ٲس، لۄکٕٹ حکوٗمت ٲس، یہِ ہسا بنوو أمۍ وسیع۔ اگر تۄہہِ پننہِ کِتابہِ پٮ۪ٹھ نقشہٕ وٕچھِو، نقشس منٛز چھُ آمُت ہاونہٕ أمِس کوٗتاہ ایریا اوس، یعنی یہِ کۭتِس ایریاہس اوس بادشاہ۔ تہٕ ییٚتٮ۪تھ چھِ مےٚ تھوڑا بہت اَتھ جانکٲری دِژمٕژ۔ أمۍ سُنٛد پیٖریڈ تہِ چھُ یِوان ترٛٮ۪ن حِصن منٛز تقسیٖم کرنہٕ۔ دَپان گۄڈٕنٮ۪تھ ہسا کٔر أمۍ کمپین سٹارٹ سوٗری ڈایناسٹی خلاف، تہٕ أمۍ ہسا ہارنوو سوٗری، پتہٕ ہارنٲوِن أمۍ افغان، اَمہِ پتہٕ مالوا، گونڈوا تہٕ مرزا حکیٖم۔ مرزا حکیٖم تہِ اوس أمِس ہاف برٛدر۔ ییٚتٮ۪تھ اوس ہمایوٗنَس ہاف برٛدر کُس؟ کامران مرزا۔ ییٚمِس اوس مرزا حکیٖم۔ 1556 منٛز چھِ یہِ ملٹری کمپین لانچ کران۔ حالانکہ یہِ چھِ یِوان انڈِپٮ۪نڈنٹ تھاونہٕ، یعنی یہِ چھِ آزاد، أمِس چھِنہٕ یِوان تیوٗت بار تھاونہٕ بادشاہتُک کینٛہہ۔ أمۍ سٕنٛدِ بدلہٕ چھُ بہرام خان یہِ کٲم کران، تخت و تاج سنبھالان۔ تہٕ اَمہِ ساتہٕ چھِ یہِ دِوان نۄمن دۄن ڈایناسٹیَن، دۄن ژۄن ڈایناسٹیَن شِکست تہٕ چھِ یہِ ایریا پانَس سۭتۍ کران۔ اَمہِ پَتہٕ چھِ 1570 پٮ۪ٹھ 1585 منٛز یہِ گُجرات، بِہار، بنگال تہٕ اُریسہ کران پننِس قبضس منٛز۔ اَتہِ چھِ أمِس اَکہِ وقتہٕ پٮ۪وان تھوڑا بہت زیادَے پَہنَس زور دیُن، تِکیٛازِ أمِس چھُ پَنُن بوے گژھان مرزا حکیٖم اگینسٹ، تہٕ أمِس تہِ چھِ یہِ پَتہٕ ہارناوان۔ تہٕ ترٛیٚیِمہِ لڑایہِ منٛز چھِ یہِ قندھار، کشمیٖر، کابُل یا نارتھ ویسٹ پانَس سۭتۍ رلاوان۔ یہِ کیٛاہ سا اوس گوٚبرو بیٚیہِ اَمہِ کِنۍ تہِ مشہوٗر، دَپان أمِس ہسا ٲسۍ دربٲرۍ آسان واریاہ، یعنی کاٹریزن منٛز اوس أمِس بیٖربل، تانسین، ابوالفضل، فیضی، مان سنگھ، ٹوڈر مل یا مل دو پیاز، فاقد تہٕ عبدالرحمان خان۔ یِتھ کٔنۍ کیٛاہ سا اوس أمۍ سُنٛد پیٖریڈ ترٛٮ۪ن حِصن منٛز تقسیٖم کٔرِتھ۔ تہٕ اَمہِ پَتہٕ کیٛاہ سا چھُ أمِس پَننُے سَن، یَس وَنو، یُس أمِس پَتہٕ بادشاہ تہِ چھُ بَنان، یَس زَن چھِ وَنان سلیٖم، پَتہٕ زانان چھِ أسۍ یہِ جہانگیٖر ناوٕ سۭتۍ۔ یہِ چھِ أمِس خلاف رِبل کران کھڑا، یعنی یہِ چھِ أمِس خلاف بغاوت کران کھڑا۔ یہِ تہِ چھِ آسان أمِس وَنان کہِ مےٚ دِ سا ژٕ بادشاہت۔ تہٕ یہِ پَرو أسۍ اِنشاءاللہ بیٚکِس سبقَس منٛز۔ شُکریہ۔